اہلِ سُنتن یِم اہلِ سُنت کیاہ چھُ اہلِ سُنت اہل گٔے وٲلۍ سُنت سُنت وٲلۍ سُنت وٲلۍ یِم کٕم چھِ مُراد اہلِ سُنت چھُنا یِم چھِ ٹٔرمہٕ واریاہ اہلِ سُنت یہِ پَتہٕ چھِ وَنان وَل جماعت تہِ جماعت تہِ اَتھ چھُ زٕ معنی اَکھ گوٚو عام معنی اہلِ سُنت یعنی سُنی مُقابِلن لِروافِظ یُس رٲفِظن مُقابِلہٕ چھُ تِمن چھا یِوان أسۍ چھِنا وَنان ییٚتہِ شیعہ تہٕ سُنی سُنی کٔمِس ٲسۍ وَنان قبر پرستس تہِ چھِنا وَنان بینہِ مٲجِس تہِ چھُنا بینہِ مٲج نَتہٕ کٲفِر تٔمِس چھِنا وَنان أسۍ سُنی گوٚو أسۍ کَتھ مُقابلَس چھِ کَران استعمال یہِ رافِزیَن مُقابلہٕ گٔے یہِ چھُ اَکھ معنی ٹھیٖک دوٚیِم معنی یُس زَن چھُنہ اَسُنُک یعنی اہلِ سُنت تِم گٔے تِمہٕ الَّذِينَ يَأْخُذُونَ سُنَّةَ النَّبِي صَلَّى اللَّهُ عَلَيْهِ وَسَلَّمَ یِم زَن نبی سٕنٛز سُنت رَٹان چھِ فی عقایدِہِم پَنٕنٮ۪ن عقیٖدَن اَندَر وَ عِباداتِہِم پَنٕنٮ۪ن عِبادَتَن اَندَر وَ مُعاملاتِہِم پَنٕنٮ۪ن مُعاملاتَن اَندَر یعنے عقیٖدَس اَندَر تہِ رَٹَن تِم سُنتٕے نبی سٕنٛز سُنٛد عِباداتَن اَندَر تہِ کیٛاہ رَٹَن سُنت نبی سٕنٛز سُنٛد مُعاملاتَن اَندَر تہِ کیٛاہ رَٹَن نبی سٕنٛز سُنٛد سُنت گٔے یِم چھُ الجماعت کیٛاہ چھِ مُراد صحابَن ہٕنٛز جماعت کیٛازِ نبی سُنٛد فرمو ییٚلہِ اُمت گژھِ 73 جماعتَن ہٕنٛز تقسیٖم وٕنۍ کُس بَچہِ ناو کیٛاہ چھُ اَسہِ تِمَن ناو کیٛاہ چھُ تِمَن ناو ما اَنا علیہِ وَصحابی ناو چھُکھا کانٛہہ ناو ما چھُ گٔے ییٚلہِ نہٕ ناو چھُ کِہیٖنۍ تیٚلہِ زَن تیٚلہِ تھایہِ کانٛہہ تہِ کیٚنٛہہ ناو اگر تِم وَنہَن سَلفی تھایو ساروِیو ناو اگر وَنہَن اہل حدیٖث تھایو ساروِیو ناو اگر اہل الاثر وَنہَن سٲلِم تھاوہَن ناو تِمو کیٛاہ ووٚن تِمو ووٚن اَکھ ترٛکٕر اَکھ پیمان اَکھ یِہوٚے چھُ مَسلہٕ ناو ٲسۍ تِم کیٚنٛہہ تہِ حالَس مگر گۄڈنیُک چیٖز کیٛاہ چھُ پیمان تِمو کوٚر بہٕ ما اَنا علیہِ یوم یَتھ پٮ۪ٹھ بہٕ چھُس سُہ کیٛاہ چھُ سُنت دوٚیِم یُتُے چھا سُنتٕے یوت کٲفی سٲلِم چھِ وَنان قرآن سُنت قرآن سُنت مگر ہُہ کَڑان قرآن منٛز بِدت یہِ کَڑان قرآن منٛز توحیٖد ہُہ کَڑان شِرک یہِ کَڑان توحیٖد چھُنا یِوان اَکھ دِوان بہٕ کَڑٕ قرآن منٛز ناٹ سُہ وَن سُہ تِم کیٛاہ چھِ وَنان درُستی تِم کۄکَر تہٕ کَٹھ ٹھیٖک بیٛاکھ دِوان چھِ چھُنہٕ جٲیزٕ کِہیٖنۍ گوٚو قرآن تہٕ سُنتٕے یوت چھا کٲفی نہ القرآن وَ سُنہ دوٚیِم وَ منحجُ سلف سلف مُراد گٔے صحابہ صحابہ تابعیٖن تہٕ اطبا یِمن ہُنٛد منحج یعنی یِمو کِتھ کٔنۍ سَمُج یہِ فہمہِ سلفہٕ کھۄتہٕ چھُ زیادٕ بہتر منحجُ سلف یعنی یِمو کِتھ کٔنۍ کوٚر یہِ قرآن سُنت انڈرسٹینٛڈ سُہ چھُ اَسہِ رَٹُن تِتھَے کٔنۍ رَٹو أسۍ قرآن سُنت گٔے یِہوے چھُ یِمنٕے چھِ وَنان اہلُ سُنت وَل جماعت وَل جماعت کیٛازِ ہٮ۪کہٕ وَننہٕ کیٛازِ جماعت کۄس چھُ مُراد الجماعت صحابہ صحابن ہٕنٛز جماعت سَمجھ چھِ اَسہِ یِوان جماعتَن صحب گوٚو یِمَن اہلُ سُنت وَل جماعتَن یِم زَن کٕمَن مُقابلہٕ چھِ اہلِ بِدتَن مُقابلہٕ تِمَن آو سُہ یِوان وَننہٕ اہلِ بِدا وَل ہوا اہلُ الحوا خواہِش پَرست یہِ تہِ آو تِمَن وَننہٕ گوٚو اہلُ سُنت آوا سَمٕجھ یِمَن ہُنٛد یِم زَن صحابَن ہٕنٛدِس طٔریٖقَس پٮ۪ٹھ پَکَن یِمَن ہُنٛد کیٛاہ چھِ عقیٖدَس اَندَر دیٖن کٮ۪ن اصوٗل اَندَر کٕم عقیٖد چھِ یِمَن